اگر کانٛہہ انسان تۄہہِ اورٕ اعتراض کرِ معاویہ رضی اللہ عنہس متعلق، گۄڈٕ چھُ تٔمِس ونُن، ژٕ کر پنُن، یعنی وضاحت کہِ ژٕ کتہِ چھُکھ۔ اگر سُہ 2 منٹ کے لیے اختلاف چھُ کران، مثال کے طور پر روافضو منٛز چھُ کانٛہہ شخص، أمِس سۭتۍ یی نہٕ معاویہ رضی اللہ عنہس پٮ۪ٹھ اختلاف کرنہٕ، کیازِ روافضن چھُنہٕ اہل سنتس، نہ، یِمن درمیان چھُنہٕ کتھ پٮ۪ٹھ اختلاف۔ معاویہ رضی اللہ عنہس پٮ۪ٹھ چھُنہٕ یِمن اختلاف کِہیٖنۍ۔ اصل اختلاف چھُ تِمن تہٕ اَسہِ قرآنس پٮ۪ٹھ۔ اللہ تعالیٰ سٕنٛدِس یتھ آیہِ مبارکس پٮ۪ٹھ، "انا نحن نزلنا الذکر وانا لہ لحافظون"۔ اصل اختلاف چھُ اتھ پٮ۪ٹھ۔ اگر کانٛہہ ایتھیسٹ تۄہہِ یِیہِ، اکھ ملحد یِیہِ، دپہِ، "رفع یدینس پٮ۪ٹھ کٔرِو مےٚ سۭتۍ کتھ"، تُہۍ کٔرِوا تٔمِس سۭتۍ کتھ؟ نہ۔ کیازِ؟ سُہ چھُنہٕ گۄڈٕنیتھ نماز کیٛاہ چھِ کتھ، سُہ چھُنہٕ تٔمِس مانان ییٚمِس خٲطرٕ نماز پرو۔ أسۍ کروا تٔمِس سۭتۍ اتھ پٮ۪ٹھ، آمین بالجہرس پٮ۪ٹھ کتھ تہٕ باقین چیٖزن پٮ۪ٹھ کتھ؟ گوٚو تٔمِس سۭتۍ گژھِ کتھ اللہ تعالیٰ سٕنٛدِس وجوٗد کِس بارس منٛز۔ چھا ٹھیٖک؟ اگر کانٛہہ رافضی چھُ کران اعتراض معاویہ رضی اللہ عنہس متعلق، تٔمِس گژھِ نہٕ معاویہ رضی اللہ عنہس پٮ۪ٹھ کتھ کرٕنۍ، تٔمِس گژھِ دپُن، گۄڈٕ کر ژٕ تتھ چیٖزس پٮ۪ٹھ کتھ یتھ پٮ۪ٹھ یُس زن، گۄڈٕ کر ژٕ پنُن پان مُسلمان ثٲبت۔ گۄڈٕ چھُکھ ژٕ قرآن مانان، ییٚلہِ ژٕ قرآن غیر محرف مانکھ، تمہِ پتہٕ یہِ ژٕ ابو بکر صدیق رضی اللہ عنہس پٮ۪ٹھ، سُہ چھُ نا مانان۔ اگر ژٕ ابو بکر صدیق رضی اللہ عنہ سٕنٛز تکفیر چھُکھ کران، معاویہ رضی اللہ عنہس پٮ۪ٹھ کیٛاہ کتھ کرکھ ژٕ؟ یِتھے کٲٹھۍ چھُ بیٛاکھ شخص چھُ، مثال کے طور پر مرزٲیت منٛز کانٛہہ شخص، کانٛہہ مرزٲے آو تۄہہِ نِش، یہِ کرِ تۄہہِ سۭتۍ معاویہ رضی اللہ، بلکہِ یزیدس متعلق کتھ۔ اگر یہِ یزیدس متعلق کتھ کرِ، أمِس گژھِ دپُن، گۄڈٕ وَن ژٕ پنُن سٹیٹمنٹ معاویہ رضی اللہ عنہس متعلق۔ اگر ژٕ معاویہ رضی اللہ عنہ حقس پٮ۪ٹھ چھُہن مانان، تِتھے کٲٹھۍ چھُہن مانان یِتھ کٲٹھۍ زن اہل السنہ مانان چھِ، تیٚلہِ کرو أسۍ یزید سٕنٛدِس بارس منٛز کتھ۔ وۄنۍ اگر ژےٚ اختلاف چھُے کٔمِس سۭتۍ؟ معاویہ رضی اللہ عنہ سۭتۍ، تہٕ یزیدس متعلق کیازِ کرو کتھ أسۍ؟ اس لیے گۄڈٕنیتھ گژھن اصوٗل طے گژھٕنۍ، تِمن اصوٗلن تحت کرو تٔمِس سۭتۍ کتھ۔ اگر وۄنۍ کانٛہہ انسان معاویہ رضی اللہ عنہس متعلق کتھ چھُ کران اور یہِ چھُ دپان، بہٕ حض چھُس اہل سنتس سۭتۍ تعلق تھاوان، البتہ مےٚ حض چھُ اختلاف معاویہ رضی اللہ عنہس متعلق، ٹھیٖک، أمِس یِیَن اصوٗل کینٛہہ وننہٕ، تِمن اصوٗلن تحت یی یہِ بنٛد کرنہٕ گۄڈٕنیتھ۔ یہِ دِمہون نہٕ آوار ترٛاونہٕ، کیازِ یِمن چھُ اکھ خصلت اکھ، ییٚمہِ ساتہٕ تُہۍ یِمن سۭتۍ کتھ لٲگِو کرُن، تُہۍ دِیِو أکِس کتھِ جواب، یا أمۍ آسہِ بیٛاکھ وۄٹھ تُجمٕژ بیٚیِس اَندَس، تُہۍ رٔٹِہُن یہِ تتٮ۪ن، یہِ لگایہِ بیٛاکھ وۄٹھ یپٲرۍ۔ امہِ موٗجوٗب چھُنہٕ سُہ مناظرٕ ٹوٹل گژھان کُنہِ حدس واتان، ییٖتِس کالس نہٕ یِم اصوٗل طے یِیَن کرنہٕ۔ أمِس چھُ ونُن، اگر ژٕ اہل سنتن منٛز شریٖک چھُکھ، یا یہِ چھُنہٕ گۄڈٕنیتھ اہل سنتٕچ چھِنہٕ کتھٕے، یِم چھِ پننِس پانس ونان أسۍ چھِ مُسلِم۔ اگر ژٕ مُسلِم پننِس پانس ونان چھُکھ، ژٕ چھُکھا قرآن مانان؟ ژٕ چھُکھا حدیث مانان؟ اگر ژٕ قرآن مانان چھُکھ، ژٕ چھُکھا قرآن غیر محرف مانان؟ یہِ چھُ بُنیٲدی کتھ تھاوٕنۍ ذہنس منٛز تُہۍ۔ ڈائریکٹ گژھِ نہٕ کانٛہہ ترٛایہِ تۄہہِ حدیث، وَلہٕ حض یَتھ دِ جواب، ڈائریکٹ گژھِ نہٕ تٔمِس جواب دیُن۔ یہِ چھِ بٔڑ غلطی سٲنۍ کہِ أسۍ چھِ یُتھُے أسۍ حدیث وٕچھ، أسۍ چھِ یکدم لاگان جواب ژھانٛڈُن۔ نہ، گۄڈٕ گژھِ وٕچھُن اعتراض کرن وول کُس چھُ۔ اگر یہِ پننِس پانس ایز مُسلِمٕے نِمو، چلو اہل سنت نہٕ کینٛہہ، یہِ چھُ مُسلِم سمجھان پننِس پانس، أمِس دَپو، ژٕ چھُکھا حدیث مانان؟ یہِ دَپہِ، بہٕ چھُس مانان حدیث۔ دَپہوس، حدیثن چھِ زٕ قٕسم، مقبوٗل حدیث تہٕ مردوٗد حدیث۔ ژٕ چھُکھا دۄنوَے مانان کِنہٕ ژٕ چھُکھ مقبوٗل حدیث یوت، صحیح رِوایتہٕ یوت مانان؟ لامحالہ چھُ أمِس وَنُن، بہٕ چھُس صحیح رِوایتہٕ یوت مانان، بہٕ چھُس نہٕ ضعیف مانان۔ أمِس چھُ دَپُن، ژٕ کَتھ بُنیادَس پٮ۪ٹھ چھُکھ وَنان ضعیف رِوایتہٕ مانہٕ نہٕ بہٕ تہٕ صحیح مانہٕ بہٕ؟ اَتھ چھُنہ کانٛہہ وجہ وَنُن؟ یہِ واتہِ لامحالہ چھُ أمِس یہِ وَنُن کہِ محدثیٖنَن ہُنٛد موقف چھُ اَتھ منٛز، یعنی اہل سُنتُک موقف۔ أسۍ دَپوس، چلو، محدثیٖنَن ہُنٛد موقف نِمو أسۍ۔ کٕمَن محدثیٖنَن ہُنٛد؟ یِم چھا اہل سُنہ منٛز کِنہٕ یِم چھِ روافضو منٛز؟ شیعہ منٛز چھا کِنہٕ سُنی منٛز چھِ؟ کیٛازِ تِمَن تہِ کِنہٕ یِم چھِ معتزلہو منٛز؟ کیٛازِ پرٛٮ۪تھ کُنہِ مکتبہ فکرس چھِ پَنٕنۍ پَنٕنۍ ائمہ، پَنٕنۍ پَنٕنۍ محدثیٖن گُزریمٕتۍ۔ اگر ژٕ اہل سُنتُک موقف چھُکھ سمجھان کہِ پانٛژھ شرط آسن اَتھ منٛز تہٕ تیٚلہِ کَرٕ بہٕ یہِ رِوایت قبوٗل، أسۍ دِمہوے نہٕ یہِ ماننہٕ ییٖتِس کالس نہٕ ژٕ تِہِنٛدۍ سٲری شرط رَٹکھ۔ اگر ژٕ اہل سُنتٕکۍ شرط چھُکھ دَپان، بہٕ ہسا رَٹہٕ اہل سُنت کٮ۪ن اِمامن ہٕنٛدۍ، چلو ٹھیٖک چھُ رٔٹِتھ، مگر یہِ چھُ أکِس شرطس پٮ۪ٹھ، تیٚلہِ چھِ تِہِنٛدۍ سٲری شرط رَٹٕنۍ۔ نتہٕ یُس شرط ژےٚ، یُس اصوٗل ژےٚ پسنٛد یی، سُہ کَرٮ۪کھ ژٕ اختیار، یُس ژےٚ باسہِ یہِ چھُ خلاف، سُہ ژھٕنٮ۪کھ ترٛٲیِتھ۔ گوٚو، یہِ چھُ من مٲنِتھ۔ اَتھ منٛز چھُ، یہِ چھُ نفسُک پُجٲری تہِ۔ أمِس یہِ خۄش گژھِ، میٖٹھا ہاو تہٕ کوڑا تھرٛوٗ۔ اہل سُنتُک چھُ شروٗع پٮ۪ٹھٕ آز تامَتھ اجماع روٗدمُت کہِ یِم تہِ صحابہ کرامن پانہٕ ؤنۍ اختلافات گٔے، اکھ عام انسان گژھِ تَتھ مُتعلق خاموشی اختیار کرٕنۍ۔ بس، مختصر الفاظن منٛز اگر ونو، یہِ اوس اکھ حادثہ اکھ، یُس زن بعض منافقینو انجام دیُت۔ یَتھ منٛز حسین رضی اللہ عنہ تہٕ تٔمۍ سٕنٛدۍ گَرِکۍ مظلوٗمانہ شہیٖد آیہِ کرنہٕ۔ اَتھ منٛز اوس نہٕ کانٛہہ حسین رضی اللہ عنہ درٛامُت جنگ خٲطرٕ یا بغاوتہٕ خٲطرٕ یا بیٚیہِ کُنہِ چیٖز خٲطرٕ، بلکہِ یِم آیہِ مظلوٗمانہ شہیٖد کرنہٕ۔ اور سون موقف چھُ یہِ کہِ یِمو تہِ تَتھ منٛز تٔمۍ سٕنٛدِس قتلَس منٛز شرکت کٔر یا یِمو تَتھ اجازت یا باقٕے کُنہِ تہِ قٕسمُک ڈایریکٹ یا اِنڈایریکٹ تَتھ منٛز مُلوث ٲسۍ، تِمَن پٮ۪ٹھ چھِ اللہ تعالیٰ سٕنٛز لعنت، تِمَن چھِ تمام دُنیہکٮ۪ن لوٗکَن ہٕنٛز لعنت۔ اور أسۍ چھِ حسین رضی اللہ عنہس أتھس مظلوٗم سمجھان۔ اگرے 1% تہِ باقٕے اوس، یہِ چھُنہ قرآن، اگر اکٲے آیت تہِ پتھ کُن اوس اور تٔمِس دِتُکھ سُے موقعہٕ اکھ آیت لیکھنس، کیٛاہ سُہ مانہون نہٕ أسۍ قرآن؟ گوٚو وحی ہُنٛد لیکھنُک شرف اوس ثٲبت معاویہ رضی اللہ عنہس۔ اور یہِ کتھ چھِ متفق علیہ، اتھ پٮ۪ٹھ چھِ اجماع امت۔ یہِ چھُ حافظ ابن کثیر البدایہ والنہایہ اندر لیکھان، وهذا قدر متفق علیہ بین الناس قاطبۃ، ونان کہِ یتھ پٮ۪ٹھ چھُ اہل امتُک اجماع، متفق علیہ چھُ یہِ لوٗکن منٛز یہِ کتھ کہِ معاویہ رضی اللہ عنہ اوس کاتب وحی۔ اور یِتھے کٲٹھۍ چھُ ونان دوٚیمہِ صدی ہُنٛد اکھ بوٚڑ بارٕ محدث تہٕ امام معافہ بن عمران، ونان، معاویة صاحبه وصهره وكاتبه وأمينه على وحي الله۔ ونان معاویہ رضی اللہ عنہ اوس نبی کریم صلی اللہ علیہ وسلم ہُنٛد صحابی، تٔمۍ سُنٛد سسرالی رشتہٕ دار اوس، بیٚیہِ اوس تٔمۍ سُنٛد کاتب، بیٚیہِ اوس تٔمۍ سُنٛد امانت دار، بیٚیہِ اوس کتھ پٮ۪ٹھ اوس امانت دار؟ اللہ تعالیٰ سٕنٛدِ وحی پٮ۪ٹھ، یعنی سُہ اوس وحی لیکھن والیو منٛز۔ بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. الحمد لله وكفى والصلاة والسلام على عباده الذين اصطفى وبعد. دفاع صحابہ کِس موضوعس پٮ۪ٹھ چھِ اوٚتس تام اَسہِ مختصر کلام کوٚر۔ سُے سلسلہٕ پکناوو برونٛہہ أسۍ۔ اتھ منٛز اوس أسۍ تذکرٕ کران سیدنا معاویہ رضی اللہ عنہ سُنٛد، یتھ منٛز اَسہِ صحیح بخاری ہٕنٛز اکھ روایت آیہِ، یتھ منٛز زن سیدنا معاویہ رضی اللہ عنہ سٕنٛز جنتی آسنٕچ بشارت ٲس۔ تہٕ ضمنی طور وساے اَسہِ بیٛاکھ اکھ مسلہٕ، یُس زن تمہِ حدیثُک بیٛاکھ حصہٕ اوس۔ تہٕ مختصر کرے مےٚ تمیُک تذکرٕ یزید سٕنٛدِس بارس منٛز، تاکہِ اَسہِ گژھِ تھوڑا بہت وضاحت گژھٕنۍ کہِ اہل سنتُک موقف کیٛاہ چھُ اتھ بارس منٛز۔ تہٕ سُہ کرہون أسۍ انشاءاللہ مختصر ییٚتھنس، کیازِ اصلی موضوعٕے چھُنہٕ اَسہِ سُہ، اصل موضوع چھُ اَسہِ معاویہ رضی اللہ عنہ سُنٛد۔ تہٕ کوٗشِش کرو انشاءاللہ یہِ گژھِ کلیئر گژھُن۔ تہٕ پتہٕ یِم سوالات آسن انشاءاللہ، تِم آسن معاویہ رضی اللہ عنہس متعلق۔ کیازِ اگر أسۍ ہُہ چیپٹر زیٹھراوو تہٕ سُہ چھُ تیٚلہِ راتس تہِ کمٕے پتہٕ۔ ہاں، اگر انشاءاللہ کُنہِ ساتہٕ تِژھ مجلس ٲس یتھ منٛز پتہٕ تِمن رِوایتن پٮ۪ٹھ تہِ أسۍ کتھ کرو، انشاءاللہ تتھ منٛز گژھِ یہِ مسلہٕ کلیئر۔ ٲخرس پٮ۪ٹھ ونے مےٚ تۄہہِ، یزید سٕنٛدِس بارس منٛز چھِ اہل سنتٕکۍ ترٛےٚ موقف، تہٕ تحقیق کِس بُنیادس پٮ۪ٹھ یُس یتھ موقفس پٮ۪ٹھ واتہِ، سُہ کرِ سُہ اختیار، کانٛہہ ہیٚکہِ نہٕ تٔمِس کانٛہہ لیبل لگٲیِتھ۔ تہٕ اتھ منٛز یُس ترٛیٚیِم موقف چھُ، امام ابن تیمیہ رحمہ اللہ چھُ ونان، بہتریٖن موقف چھُ یِہوٚے کہِ اتھ پٮ۪ٹھ یی خاموشی اختیار کرنہٕ۔ لیکن اگر کانٛہہ تِمن رِوایتن ہٕنٛز تحقیق کران چھُ، اگر کانٛہہ تِمن رِوایتن ہٕنٛز تحقیق چھُ کران، تردید چھُ تِمن الزاماتن ہُنٛد کران، تمیُک مطلب گوٚو نہٕ کہِ یہِ کیٛاہ بنیو وۄنۍ أمۍ سُنٛد دفاع کرن وول تہٕ اہلِ بیتن ہُنٛد دُشمن۔ کیازِ کینٛہہ رِوایت چھِ، وٕنکیٚس چھُنہٕ تِمن ہُنٛد موقعہٕ محل کینٛہہ، نتہٕ کرٕ ہا بہٕ تِم بیان ییٚتھس۔ یتھ منٛز زن أسۍ وٕچھان چھِ حسین رضی اللہ عنہ سُنٛد فرزند امام زین العابدین رحمہ اللہ چھُ یزیدس متعلق بہتریٖن سٹیٹمنٹ دِوان۔ یہِ چھُ واقعہ کربلا پتے گژھان یہِ واقعہ، یعنی ییٚمہِ ساتہٕ تِم یزید سٕنٛدِس دربارس منٛز واتان، سُہ چھُ تٔمۍ سُنٛد بہتریٖن بیان دِوان تٔمِس متعلق۔ یِتھے کٲٹھۍ چھُ حسین رضی اللہ عنہ سُنٛد بیٛاکھ اکھ برادر، یُس زن اہلِ بیتن منٛزٕے اوس، محمد بن حنفیہ رحمہ اللہ، سُہ تہِ چھُ یزیدس متعلق بہتریٖن موقف دِوان۔ اور تٔمِس برونٛہہ کنہِ ییٚمہِ ساتہٕ یزیدس متعلق الزامات آیہِ بیان کرنہٕ کہِ سُہ چھُ شراب چٮ۪وان وول، سُہ چھُ نماز ترٛاوان وول، تٔمۍ کٔر تِمن چیٖزن ہٕنٛز بالکل تردید اور تِمن ہیوٚتُن تٔتی بیان کہِ تُہۍ چھُوا یہِ پانہٕ بوٗزمُت، تُہۍ چھُوا پانہٕ یہِ وُچھمُت؟ تِمو دوٚپ، دوٚپُکھ، اَسہِ چھُنہٕ پانہٕ وُچھمُت کینٛہہ، مگر اَسہِ چھُ یقیٖن۔ بہرحال، یہِ چھُ مختصر اِشارٕ یوت کوٚر مےٚ اَتھ رِوایتہِ کُن۔ یہِ چھُ تفصیٖلی، اگر أسۍ اَتھ پٮ۪ٹھ تفصیٖلَس منٛز گژھو، یہِ زیٹھِ اَسہِ۔ تہٕ یہِ کَرہون أسۍ ییٚتی یہِ چیپٹر کلوز۔ اَصٕل چھُ اَسہِ سیدنا معاویہ رضی اللہ عنہ سٕنٛز فضیلت۔ اور ہۄتھ بارس منٛز چھُ حسین رضی اللہ عنہ سُنٛد یُس زن معاملہٕ چھُ، سُہ چھُ چوٗنٛکہِ صحابی، تٔمۍ سُنٛد تقابل کرُن یزیٖدس سۭتۍ، یہِ چھُ گۄڈٕنیتھٕے تٔمۍ سٕنٛز گُستٲخی۔ دوٚیِم چیٖز، یہِ اوس نہٕ کانٛہہ اختلاف تہٕ جنگ کینٛہہ حسین رضی اللہ عنہ تہٕ یزیٖدس درمیان، نہ، بلکہِ یہِ چھُ تاریخ آیہِ تَمہِ آیہِ مسخ کرنہٕ کہِ اَسہِ چھُ باسان یہِ تِمو تاریخی رِوایتو سۭتۍ کہِ شاید اوس یہِ پانہٕ ؤنۍ زبردست جنگ اکھ، نہ، حقیٖقت چھِ بدل چیٖز۔ تہٕ اتھ منٛز چھُنہٕ نہ یزیٖد سُنٛدُے أمۍ سٕنٛدِس قتلس منٛز دخل، نہ چھُ کٲنٛسہِ شامی یا کٲنٛسہِ تہِ صحابی یا کٲنٛسہِ بہتریٖن انسان سُنٛد، اتھ منٛز چھُنہٕ کانٛہہ دخل اندٲزی یِمن ہُنٛد۔ بلکہِ گوٚو یہِ اکھ، مٲنۍ تو، اتھ ونو أسۍ حادثے کربلا۔ مختصر الفاظن منٛز اگر ونو، یہِ اوس اکھ حادثہ اکھ، یُس زن بعض منافقینو انجام دیُت، یتھ منٛز زن حسین رضی اللہ عنہ تہٕ تٔمۍ سٕنٛدۍ گرِکۍ مظلومانہ شہید آیہِ کرنہٕ۔ اتھ منٛز اوس نہٕ کانٛہہ حسین رضی اللہ عنہ درٛامُت جنگ خٲطرٕ یا بغاوتہٕ خٲطرٕ یا بیٚیہِ کُنہِ چیٖز خٲطرٕ، بلکہِ یِم آیہِ مظلومانہ شہید کرنہٕ۔ اور سون موقف چھُ یہِ کہِ یِمو تہِ تتھ منٛز تٔمۍ سٕنٛدِس قتلس منٛز شرکت کٔر یا یِمو تتھ اجازت یا باقٕے کُنہِ تہِ قٕسمُک ڈائریکٹ یا انڈائریکٹ تتھ منٛز ملوث ٲسۍ، تِمن پٮ۪ٹھ چھِ اللہ تعالیٰ سٕنٛز لعنت، تِمن چھِ تمام دُنیہکٮ۪ن لوٗکن ہٕنٛز لعنت۔ اور أسۍ چھِ حسین رضی اللہ عنہس اتہِ مظلوم سمجھان۔ تہٕ حسین رضی اللہ عنہ اوس نہٕ کُنہِ تَمہِ کاروٲیی خٲطرٕ درٛامُت کینٛہہ، یَتھ منٛز زَن دَپہِ کانٛہہ، ہے، یہِ حظ اوس شاید قتل گژھنُک مستحق یا بیٚیہِ کانٛہہ چیٖز۔ خیر، فضائل معاویہ رضی اللہ عنہ ٲس کَتھ چلان، اَتھ منٛز آیہِ اَسہِ صحیح بخاری ہٕنٛز یہِ رِوایت، یَتھ منٛز زَن اَسہِ یہِ گوٚو ثٲبِت کہِ معاویہ رضی اللہ عنہ چھُ اَمہِ بشارتُک بالکل حقدار بنان۔ اَمہِ پتہٕ چھُ بیٛاکھ اکھ چیٖز، سُہ گوٚو فضیلتس منٛز یِوان کہِ نبی کریم صلی اللہ علیہ وسلمو کوٚر دعا یِہنٛدِ خٲطرٕ۔ اگر أسۍ ییٚتہِ عام پٲٹھۍ وٕچھو، یہِ تہِ چھِ اکھ عظیٖم فضیلت۔ کیٛازِ؟ وۄنۍ اگر تُہۍ وٕچھِو، اَسہِ حظ چھُ، کانٛہہ چھُ وَنان کہِ مےٚ چھُ فلٲنۍ اُستادن کوٚرمُت دعا، یا مےٚ کوٚر پنٕنۍ مٲلۍ ماجہِ دعا، یا فلٲنۍ بُزرگن کوٚر میانہِ خٲطرٕ دعا۔ یہِ چھِ أسۍ سمجھان پننہِ خٲطرٕ سعادت مندی تہٕ خۄش بختی۔ وۄنۍ اگر کٲنٛسہِ ہُنٛد ناو ہٮ۪تھ نبی کریم صلی اللہ علیہ وسلم دعا کرِ، یعنی صادق المصدوق پیغمبر دعا کرِ، سُہ کۭژاہ بٔڑ سعادت مندی چھِ تٔمۍ سٕنٛدِ خٲطرٕ۔ صحیح رِوایتس اندر چھِ یِوان، سنن ترمذی اندر چھِ یہِ رِوایت، یہِ چھُ عبدالرحمن بن ابی عمیرہ رضی اللہ عنہ رِوایت کران کہِ نبی کریم صلی اللہ علیہ وسلمو کوٚر سیدنا معاویہ رضی اللہ عنہ سٕنٛدِ خٲطرٕ دعا، اللهم اجعله هاديا مهديا واهده واهد به ولا تعذبه۔ اے اللہ، یُس زن معاویہ رضی اللہ عنہ چھُ، یہِ بناوُن ہدایت یافتہ، یہِ ہدایت دِوَن وول بناوُن، أمِس کر ہدایت، أمۍ سٕنٛدِ ذٔریعہٕ کر ہدایت، اور أمِس مہٕ کر کُنہِ قٕسمُک عذاب۔ یہِ چھُ اکھ فضیلت، یہِ چھُ اکھ دعا نبی کریم صلی اللہ علیہ وسلمو کوٚرمُت معاویہ رضی اللہ عنہس متعلق۔ بیٛاکھ اکھ رِوایت چھِ یِوان مسند احمدس اندر، عرباض بن ساریہ رضی اللہ عنہ چھُ رِوایت کران، نبی کریم صلی اللہ علیہ وسلمو فرموو معاویہ رضی اللہ عنہس متعلق، اللهم علمه الكتاب والحساب وقه العذاب۔ اے اللہ، یہِ ہیٚچھناوُن کِتابہِ ہُنٛد علم، بیٚیہِ ہیٚچھناوُن یہِ حساب، وقه العذاب، بیٚیہِ تھاوُن یہِ عذاب نِش محفوٗظ، یہِ بچاوُن عذاب نِش۔ یِم چھِ واضح زٕ رِوایتہٕ یِمن منٛز زن معاویہ رضی اللہ عنہس متعلق دعا آو کرنہٕ، اور یہِ چھِ عظیٖم فضیلت سیدنا معاویہ رضی اللہ عنہ سٕنٛدِس حقس منٛز۔ اَمہِ پتہٕ چھِ أسۍ وٕچھان، یُس یہِ دعا آو کرنہٕ کہِ رۄبا، یہِ ہیٚچھناوُن کِتابہِ ہُنٛد، یعنی قرآنُک علم، أمِس کر فقہ عطا، أمِس کر حساب عطا، فہم عطا۔ اَمیُک چھِ أسۍ وٕچھان پتہٕ رِزلٹ۔ یہِ چھِ مشہوٗر رِوایت ابن عباس سٕنٛز رضی اللہ عنہ، صحیح بخاری منٛز تہِ، بیٚیہِ باقین کِتابن اندر تہِ، ییٚمہِ ساتہٕ أکۍ شخصن تذکر کوٚر کہِ معاویہ رضی اللہ عنہ حظ چھُ، أمۍ حظ پوٚر اَکٲے رکعت وِتر۔ تَتھ ووٚن، واریاہ رِوایتہٕ چھِ آمٕتۍ، واریاہ الفاظ چھِ آمٕتۍ۔ ابن عباس چھُ فرماوان تَتھ منٛز رضی اللہ عنہ أمِس شخصس، وَنان چھُس، تٔمۍ کوٚر رُت، تٔمۍ کوٚر سُنتس پٮ۪ٹھ عمل، سُہ چھُ اکھ فقیٖہ، سُہ چھُ نبی کریم صلی اللہ علیہ وسلم سُنٛد صحبت یافتہ، اور تٔمۍ کٔر سُنتس پٮ۪ٹھ عمل۔ تہٕ بیٚیہِ کوٚرُن اَتھ منٛز تذکر کہِ یہِ چھُ فقیٖہ، یعنی أمۍ سٕنٛدِ فقاہتٕچ گوٲہی چھُ مفسر قرآن عبداللہ بن عباس رضی اللہ عنہ دِوان۔ اور یہِ قول تہِ گُزریو، یُس زن عائشہ رضی اللہ عنہا ہُنٛد اوس، کہِ فتنہٕ کِس دورس منٛز یُس معاویہ رضی اللہ عنہ سٕنٛز حکمت عملی ٲس، مےٚ اوس، یعنی سۄ حکمت عملی وٕچھِتھ، سُہ فٲصلہٕ وٕچھِتھ اوسُس بہٕ دپان کہِ اللہ تعالیٰ گوٚژھ میٲنۍ عمر تہِ معاویہ رضی اللہ عنہس دِنۍ۔ یہِ چھُ اتٮ۪ن فکرِ تران کہِ کمہِ آیہِ اوس معاویہ رضی اللہ عنہ دیٖنُک تہٕ مُسلمانن ہُنٛد خٲر خواہ۔ یِتھے کٲٹھۍ چھُ بیٛاکھ اکھ دعا یِوان صحیح مسلم کہِ حوالہٕ، یُس زن یِم غبی تہٕ کُنٛد ذہن انسان سمجھان چھِنہٕ کینٛہہ، حالانکہ سُہ چھُ أمۍ سٕنٛدِس فضیلتس منٛز اور یِم چھِ أمۍ سٕنٛدِس مذمتس منٛز بیان کران۔ اتھ منٛز چھُ، یہِ چھُ طویل حدیث، یِہوے عبداللہ بن عباس رضی اللہ عنہ سٕنٛدِ حوالہٕ، یتھ منٛز سُہ ونان چھُ کہِ نبی کریم صلی اللہ علیہ وسلم فرموو معاویہ رضی اللہ عنہس متعلق، اللهم، بلکہ فرمووُکھ، لا أشبع الله بطنه، اللہ تعالیٰ گژھِ نہٕ أمِس یٔڈ بَرُن کینٛہہ، أمِس گژھِ نہٕ یٔڈٕے کھسٕنۍ زانٛہہ۔ أمِس گژھِ نہٕ یَڈٕے کھسٕنۍ زانٛہہ۔ یِم کُنٛد ذہن آسان چھِ، غبی ذہن آسان چھِ، کنویں کی مینڈک چھِ آسان، تِم چھِ دَپان، یہِ ہسا گٔے مذمت أمۍ سٕنٛز، أمِس ہسا کوٚرُکھ بد دُعا۔ حالانکہ ییٚلہِ حدیثن پٮ۪ٹھ نظر آسہِ، تَتھ تہِ تران پانے فکرِ کہِ یہِ چھَنہٕ أمۍ سٕنٛز مذمت کینٛہہ، بلکہِ یہِ چھِ أمۍ سٕنٛز فضیلت بنان۔ یِتھ کٲٹھۍ زَن امام نووی رحمہ اللہ چھُ ذکر کران کہِ ونان امام مسلم رحمہ اللہ یۄس ترتیب حدیثن دِژمٕژ چھِ اور یتھ جایہِ یہِ حدیث تٔمۍ اوٚنمُت چھُ، یہِ چھُ دلیل ییٚمہِ کتھِ ہٕنٛز کہِ امام مسلمن چھُ یہِ أمۍ سٕنٛدِس فضیلتس منٛز اوٚنمُت۔ گۄڈٕ گژھِ تۄہہِ یہِ پوینٹ روزُن یاد کہِ یۄس صحیح مسلم أسۍ وٕچھان چھِ، صحیح مسلمس چھِ تبویب کٔرمٕژ، یعنی باب گٔنٛڈمٕتۍ امام نوویَن۔ امام مسلم رحمہ اللہ ہیٚکہِ نہٕ تتھ باب گٔنٛڈِتھ، کیازِ تٔمِس گوٚو یُس زن سُہ ڈیتھ گٔے تٔمِس، ونو أسۍ اچانک ڈیتھ گٔے، حالانکہ سۄ چھِ ٹایمس پٮ۪ٹھ آسان۔ تٔمۍ سٕنٛز یۄس اچانک ڈیتھ گٔے، تٔمِس روٗد نہٕ موقعہٕ کینٛہہ کہِ سُہ کرِ ہا تبویب، کرِ ہا سُہ یِمن احادیثن۔ پتہٕ ییٚلہِ امام مسلم رحمہ اللہ أمۍ روٚٹ پتہٕ صحیح بخاری برونٛہہ کنہِ اور تٔتھۍ طرزس پٮ۪ٹھ کٔر أمۍ یِمن تبویب دِنٕچ کوٗشش، باب کرنٕچ کوٗشش۔ تہٕ یہِ چھُ ونان اتھ منٛز کہِ یتھ جایہِ أمۍ یہِ حدیث چھُ اوٚنمُت، یہِ چھِ دلیل ییٚمہِ کتھِ ہٕنٛز کہِ امام مسلم رحمہ اللہ چھُ یہِ اتھ انان امام سیدنا معاویہ رضی اللہ عنہ سٕنٛدِس فضیلتس منٛز۔ دوٚیِم چیٖز، اتھ چھِ وجہ، کیازِ چھُ یہِ فضیلتس منٛز؟ اگر چھُ یہِ باسان چھُ، یہِ چھُ بد دُعا، مگر یہِ چھُ فضیلتس منٛز کمہِ لحاظ کہِ نبی کریم صلی اللہ علیہ وسلمو چھُ أتھۍ صحیح مسلمس اندر اکھ دُعا کوٚرمُت، یتھ دُعاہس منٛز تِم ٲسۍ ونان، اللہم انما انا بشر، اے اللہ، بہٕ چھُس اکھ بشر اکھ، اکھ انسان اکھ۔ فایما رجل من المسلمین سببتہ، کٲنٛسہِ تہِ مسلمانس، کٲنٛسہِ تہِ شخصس یُس مسلمانو منٛز آسہِ، اگر بہٕ تٔمِس تنقید کرٕ، اتہِ چھُ اکھ سب لفظ، یہِ تہِ چھُ اکھ خاص پوینٹ ییٚتھنس، یتھ پٮ۪ٹھ زن بعض چھِ ونان پتہٕ، ہے، یہِ حظ چھُ سب معنی گٔے لیکھ کڑٕنۍ۔ ییٚمِس نہٕ عربی یُک، یعنی زیر زبر ورٲے عربی پرُن چھُ تگان، سُہ چھُ کران حدیث کٮ۪ن الفاظن پٮ۪ٹھ کلام کہِ یتھ چھُ ہُہ معنی تہٕ یتھ چھُ یہِ معنی۔ نبی کریم صلی اللہ علیہ وسلم فرموو، ییٚمِس تہِ بہٕ سب کرٕ، کیٛاہ نبی کریم صلی اللہ علیہ وسلم کڑِ ہا لیکھ کٲنٛسہِ؟ مگر یہِ سب معنی چھُ اتہِ تھس، گوٚو اتٮ۪ن توٚر فکرِ، سب چھُنہٕ پرٛٮ۪تھ جایہِ لیکھ گژھان۔ سبُک معنی چھُ ییٚتہِ تھس کہِ اگر بہٕ کٲنٛسہِ تنقید کرٕ، اور یہِ چھُ سیاق و سباق آسان وٕچھُن کتٮ۪ن کِتھ کٲٹھۍ گژھِ معنی۔ ییٚمِس تہِ بہٕ تنقید کرٕ یا بُرٕ بل ونہٕ، او لعنتہ، یا کٲنٛسہِ کرٕ لعنت، او جلدتہ، یا کٲنٛسہِ کرٕ دِمہٕ کوڑٕ، یعنی بلا وجہ، تٔمِس آسہِ نہٕ سُہ خطا کینٛہہ، مگر بہٕ چھُس چوٗنٛکہِ بشر، مےٚ ہیٚکہِ یہِ چیٖز سرزد گٔژھِتھ، مےٚ نِش آو کانٛہہ کیس، بہٕ چھُس نہٕ تِہنٛدِس واقف اصلس کینٛہہ، تَمہِ موٗجوٗب اگر بہٕ تٔمِس سزا دِمہٕ یا تٔمِس لعنت کرٕ یا تٔمِس بُرٕ بل ونہٕ، فاجعلها له زکاة ورحمة، اے رۄبہٕ، یہِ بناو تٔمۍ سٕنٛدِس حقس منٛز تٔمۍ سٕنٛدٮ۪ن گۄنہن ہُنٛد کفارٕ تہٕ بیٚیہِ رحمتُک باعث۔ گوٚو، اگر کٲنٛسہِ نبی کریم صلی اللہ علیہ وسلمو وہو چھُ کوٚڑمُت اور سُہ اوس نہٕ تَمہِ وہوُک حقدار کینٛہہ، سُہ بنہِ تٔمۍ سٕنٛدِ خٲطرٕ زکاة و رحمة، سُہ بنہِ تٔمِس گۄنہن ہٕنٛدِ تطہیٖرُک باعث، گۄنہن ہٕنٛدِ پاکی ہُنٛد باعث، بیٚیہِ بنہِ تٔمۍ سٕنٛدِ خٲطرٕ سُہ رحمتُک باعث۔ گوٚو، اگر معاویہ رضی اللہ عنہس یہِ چیٖز آو کرنہٕ، گوٚو، یہِ بنیو تٔمۍ سٕنٛدِس حقس منٛز خٲرُک باعث اور یہِ بنے تٔمۍ سٕنٛز فضیلت، یِتھ کٲٹھۍ زن اہلِ علمو بیان کوٚر۔ اہلِ علمو دوٚپ، دوٚپُکھ، یہِ چھُ أمۍ سٕنٛدِس فضیلتس منٛز بہتریٖن حدیث۔ اور یہِ چھُ تکیہ کلام، یُس زن یہِ وہو کڑنُک معاملہٕ چھُ، بیٛاکھ، یعنی شرح چھِ اتھ کران اہلِ علم یہِ کہِ یہِ ہسا چھُ عربس اندر تکیہ کلام، یہِ نہ سا چھُنہٕ حقیٖقتس منٛز بد دُعا کینٛہہ۔ تتہِ ہسا چھُ حدیثن اندر أسۍ وٕچھان، بعضے چھُ نبی کریم صلی اللہ علیہ وسلم کٲنٛسہِ ونان، تربت یمینک، چٲنۍ اتھٕ گٔژھن خاک آلوٗد، لا کبرت سنک، یا غالباً عائشہ رضی اللہ عنہس متعلق کہِ ژٕ گٔژھکھ نہٕ عمرِ بڑٕنۍ کینٛہہ، یتھ أسۍ کٲشِرۍ پٲٹھۍ ونان اَڑٕ ژوٚٹ گوٚژھکھ گژھُن۔ یعنی تکیہ کلام چھُ یہِ۔ تکیہ کلام گوٚو یُس عام پٲٹھۍ زبانہِ نیرِ، مگر دِلہٕ آسہِ نہٕ سُہ مقصد تہٕ مُدعا کینٛہہ۔ رغم انفک چھُ یِوان بعض اوقاتن، چٲنۍ نس گٔژھن خاک آلوٗد۔ گوٚو یِم چیٖز چھِ تکیہ کلام، یِم چھِنہٕ بد دُعاہس منٛز یِوان۔ مگر چوٗنٛکہِ ییٚمِس گۄڈٕنیتھٕے اوس یہِ زہر بٔرِتھ معاویہ رضی اللہ عنہس خلاف، تٔمِس باسہِ پتہٕ فضیلت تہِ، سۄ باسہِ أمِس، یہِ چھُ أمۍ سٕنٛدِس تنقیٖدس منٛزٕے بیان آمٕژ کرنہٕ۔ خیر، یہِ تہِ چھُ اکھ فضیلت اور یہِ چھِ عظیٖم فضیلت اگر کٲنٛسہِ ناو دِتھ نبی کریم صلی اللہ علیہ وسلم دُعا چھُ کران۔ امہِ پتہٕ چھِ بیٛاکھ اکھ فضیلت، پوٗنٛژِم فضیلت، سُہ گوٚو کاتبِ وحی۔ یہِ چھُنہٕ لۄکُٹ شرف۔ کاتبِ وحی یعنی اللہ تعالیٰ سٕنٛز وحی لیکھٕنۍ، یہِ چھُ اکھ یعنی دلیٖل ییٚمہِ کتھِ ہٕنٛز کہِ یہِ آو امانت دار سمجھنہٕ۔ یُس قرآن أسۍ وٕچھان چھِ، اگر اتھ منٛز کٲنٛسہِ اکٲے آیت تہِ لیٚچھ، یعنی سُہ کوٚرُکھ مکلف ٹھہرووُکھ، ذمہٕ دار ٹھہرووُکھ کہِ یہِ آیت کرُن ژٕ نوٹ، گوٚو سُہ آو یوٗتاہ امانت دار زاننہٕ کہِ قیامتس تام یۄس کتاب باقٕے روزِ، سُہ چھُ تمیُک باضٲبطہٕ گواہ اکھ روزان، ذمہ دار تہٕ امانت دار روزان۔ اور یہِ آو کاتبِ وحی بناونہٕ۔ صحیح مسلمس اندر چھِ روایت، ابو سفیان رضی اللہ عنہ آو نبی کریم صلی اللہ علیہ وسلمس نِش۔ اتے کٔرٕن سفٲرِش، گُزٲرِش کٔرٕن، کینٛہہ کتھٕ ونن تتہِ حض۔ تِمو منٛز ٲس اکھ کتھ یہِ کہِ سون معاویہ رضی اللہ عنہ بناوتن کاتبِ وحی۔ نبی کریم صلی اللہ علیہ وسلم دوٚپُس، ٹھیٖک چھُ، بنووُکھ کاتبِ وحی۔ اور بعض پتہٕ یِم زن ناعاقبت اندیش چھِ، تِم چھِ اتٮ۪ن ونان کہِ نہ حض، یہِ حض اوس خط لیکھن وول، یہِ حض اوس حساب لیکھن وول، یتھ أسۍ عام پٲٹھۍ لفظ منشی ونان چھِ۔ أمِس نہ حض اوس نہٕ وحی لیکھنُک حق اختیار کینٛہہ، یہِ نہ حض لیکھنووُکھ نہٕ وحی کینٛہہ۔ حالانکہ عبداللہ بن عباس رضی اللہ عنہ چھُ فرماوان، بیہقی ہٕنٛدِ حوالہٕ صحیح سندِ چھُ ثٲبت یہِ، ونان، وکان یکتب الوحی، یُس زن معاویہ رضی اللہ عنہ چھُ، سُہ اوس وحی لیکھان۔ ہاں، خط و کتابت تہِ اوس کران، حساب تہِ اوس لیکھان، مگر تتھ سۭتۍ سۭتۍ اوس وحی تہِ لیکھان۔ کیازِ؟ یُس انسان حسابس منٛز ذمہٕ دار یی بناونہٕ، خط و کتابتس منٛز یی ذمہٕ دار بناونہٕ، سُہ کیازِ یی نہٕ پتہٕ امانت دار تہٕ ذمہٕ دار سمجھنہٕ یا بھروسہٕ وول سمجھنہٕ وحی ہٕنٛدِس بارس منٛز؟ کیازِ نبی کریم صلی اللہ علیہ وسلمن یُس کانٛہہ فٲصلہٕ آسہِ ہا، کٲنٛسہِ خط لیکھُن آسہِ ہا، سُہ تہِ اوس اکہِ قٕسمُک شریعتٕے آسان۔ اگر تتھ منٛز معاویہ رضی اللہ عنہ امانت دار یِہن ماننہٕ، وحی منٛز کیٛاہ مسلہٕ اوس کہِ سُہ یِہن تتٮ۪ن امانت دار ماننہٕ؟ ونان عبداللہ بن عباس رضی اللہ عنہ فرماوان، وکان یکتب الوحی، یُس زن معاویہ رضی اللہ عنہ چھُ، اوس وحی لیکھن وول۔ قریباً چھِ 40 صحابہ تِم، یِمن متعلق آمُت چھُ، یِم ٲسۍ وحی لیکھن وٲلۍ۔ تِمن منٛز اوس یہِ شرف معاویہ رضی اللہ عنہس تہِ حٲصِل۔ اور یُس یہِ ونان چھُ بعضے، ہے نسا 99% حض اوس توٚتس تام قرآن گوٚمُت نٲزِل، ییٚلہِ تٔمۍ ایمان اوٚن۔ گۄڈٕنیتھ چھُنہٕ یہِ ثٲبتٕے، یہِ کتھ منٛز کوٚر أمۍ، یعنی یہِ تعین کہِ 99% اوس نٲزِل گوٚمُت؟ پتہٕ اگر یہِ 1% تہِ اوس، یہِ 1% چھُنہ قرآن؟ اگر یہِ 1% تہِ باقٕے اوس، یہِ چھُنہ قرآن؟ اگر اکٲے آیت تہِ پتھ کُن اوس اور تٔمِس دِتُکھ سُے موقعہٕ اکھ آیت لیکھنس، کیٛاہ سُہ مانہون نہٕ أسۍ قرآن؟ گوٚو، وحی ہُنٛد لیکھنُک شرف اوس ثٲبت معاویہ رضی اللہ عنہس۔ اور یہِ کتھ چھُ متفق علیہ، اتھ پٮ۪ٹھ چھِ اجماع امت۔ یہِ چھُ حافظ ابن کثیر البدایہ والنہایہ اندر لیکھان، وہذا قدر متفق علیہ بین الناس قاطبۃ، ونان کہِ یتھ پٮ۪ٹھ چھُ اہل امتُک اجماع، متفق علیہ چھُ یہِ لوٗکن منٛز یہِ کتھ کہِ معاویہ رضی اللہ عنہ اوس کاتب وحی۔ اور یِتھے کٲٹھۍ چھُ ونان دوٚیمہِ صدی ہُنٛد اکھ بوٚڑ بارٕ محدث تہٕ امام معافہ بن عمران، ونان، معاویۃ صاحبہ وصہرہ وکاتبہ وامینہ علی وحی اللہ۔ ونان معاویہ رضی اللہ عنہ اوس نبی کریم صلی اللہ علیہ وسلم ہُنٛد صحابی، تٔمۍ سُنٛد سسرالی رشتہٕ دار اوس، بیٚیہِ اوس تٔمۍ سُنٛد کاتب، بیٚیہِ اوس تٔمۍ سُنٛد امانت دار، بیٚیہِ اوس کتھ پٮ۪ٹھ اوس امانت دار؟ اللہ تعالیٰ سٕنٛدِ وحی پٮ۪ٹھ، یعنی سُہ اوس وحی لیکھن والیو منٛز۔ ابو بکر خلال السنہ کہِ حوالہٕ کران بیان، یُس ٲدۍ آیہِ تذکر امام احمد رحمہ اللہ سُنٛد شاگرد۔ یہِ چھُ ونان کہِ اَسہِ کوٚر احمد رحمہ اللہ، سوٗز اَسہِ خط اکھ لیکھِتھ۔ اَسہِ دوٚپُس، اکھ شخص حض چھُ دعویٰ کران کہِ معاویہ رضی اللہ عنہ چھُنہٕ کاتب وحی کینٛہہ، بیٚیہِ حض چھُ یہِ ونان یہِ چھُنہٕ خال المؤمنین، مومنن ہُنٛد مام کینٛہہ، بیٚیہِ حض چھُ أمۍ طاقتہٕ کِس بلبوٗتس پٮ۪ٹھ حکوٗمت قٲیِم کٔرمٕژ۔ أمِس مُتعلق کیٛاہ حض چھُکھ ژٕ ونان؟ امام احمد رحمہ اللہ چھُ جواب دِوان، یہِ چھُ بکواس کران۔ ونان چھُ، یُس یہِ شخص چھُ، یہِ چھُ بکواس کران۔ أمِس شخصس نِش گژھِ دوٗرٮ۪ر اختیار کرُن، أمِس نِش گژھِ نہٕ بِہُن کینٛہہ، أمۍ سٕنٛز مجلس گژھن ترک کرنہِ، اور أمِس سٕنٛز یُس یہِ گُمرٲہی چھِ، یہِ گژھِ لوٗکن منٛز عام یِنۍ۔ مطلب، یہِ گژھِ ایکسپوز یُن کرنہٕ، أمۍ سٕنٛز یہِ گُمرٲہی۔ یِتھ کٲٹھۍ چھِ لوٗکن، چھِنہ ونان أسۍ، کِسرٕ تلہِ آب پکناوان چھُ، یہِ گژھِ ایکسپوز یُن کرنہٕ کہِ یہِ چھُ دُشمن، یہِ چھُ دُشمنِ صحابہ، اور أمِس چھُنہٕ اسلامس سۭتۍ کانٛہہ تعلق امہِ لحاظ، کیازِ یہِ چھُ صحابہ کرامن متعلق بُرٕ بل ونان۔ یِتھے کٲٹھۍ چھُ امام آجری رحمہ اللہ الشریعہ اندر بیان کران، ونان، معاویہ رضی اللہ عنہ اوس کاتب وحی، قرآنُک کتابت کرن وول، اور نبی کریم صلی اللہ علیہ وسلمن ہُنٛد باقٕے یِم زن کتابت اوس، تمیُک کتابت انجام دِوان وول۔ یِتھے کٲٹھۍ چھُ ابن عساکر رحمہ اللہ فرمان، خال المؤمنین وکاتب وحی رب العالمین، اسلم یوم الفتح۔ ونان، سُہ اوس خال المؤمنین، مومنن ہُنٛد مام۔ کمہِ لحاظ اوس مام؟ أمۍ سٕنٛز بیٚنہِ ٲس نکاحس اندر نبی کریم صلی اللہ علیہ وسلمس، امہِ موٗجوٗب آو خصوٗصی لقب دِنہٕ، حالانکہ تمہِ ورٲے تہِ ٲسۍ عبداللہ بن عمر رضی اللہ عنہ تہِ چھُ یہِ شرف، مگر خصوٗصی شرف اوس کٔمِس؟ معاویہ رضی اللہ عنہ۔ یہِ گوٚو مشہوٗر خال المؤمنین کہِ ناوٕ سۭتۍ تہِ۔ بیٚیہِ اوس یہِ کاتب وحی تہِ، بیٚیہِ اوس أمۍ چھُ اسلم یوم الفتح، فتح مکہ کِس موقعس پٮ۪ٹھ اوٚن أمۍ اسلام۔ امام ابن قدامہ رحمہ اللہ چھُ بیان کران لمعۃ الاعتقادس اندر، ومعاویۃ خال المؤمنین وکاتب وحی اللہ واحد خلفاء المسلمین۔ ونان معاویہ رضی اللہ عنہ چھُ خال المؤمنین، بیٚیہِ چھُ یہِ کاتب وحی، بیٚیہِ چھُ یہِ خلفاء مسلمینو منٛز اکھ خلیفہ اکھ۔ یِم چھِ تِم کِتاب یا تِم حوالہٕ یِم زَن اہل سُنتَس منٛز عقائدن تہٕ اصوٗلن ہٕنٛز بُنیٲدی کِتاب چھِ یِوان ماننہٕ۔ یِمنٕے کِتابَن منٛز چھُ اجماع اُمت کہِ یہِ اوس کاتبِ وحی۔ اچھا، اَمہِ پَتہٕ چھِ شیٚیِم فضیلت کہِ أمۍ سٕنٛز حکوٗمت یۄس زَن ٲس، یہِ ٲس رحمت واجِنۍ حکوٗمت۔ اَتھ چھِ دٔلیٖل، سلسلۃ الصحیحس اندر چھُ شیخ البانی وَنان بحوالے طبرانی، معجم الکبیر للطبرانی، اَتھ اندر چھِ رِوایت، یہِ رِوایت چھِ تھوڑا سمجھنٕچ ضروٗرت گۄڈٕنٮ۪تھ۔ بہٕ کَرٕ گۄڈٕنٮ۪تھ تۄہہِ مختصرٕے وضاحت اَتھ منٛز کیٛاہ چھِ۔ عبداللہ بن عباس چھُ فرماوان رضی اللہ عنہ، فرماوان، اول هذه الامر، نبی کریم صلی اللہ علیہ وسلم فرموو، گۄڈٕنیُک یُس زَن یَتھ زمانہٕ، یَتھ اُمتَس منٛز آسہِ، سُہ آسہِ نبوت و رحمہ، سُہ آسہِ نبوتُک دور اور سُہ نبوتُک دور چھُ رحمتُک دور۔ ثم یکون خلافة و رحمة، پتہٕ آسہِ خلافتُک دور تہٕ سُہ تہِ آسہِ رحمتُک دور۔ ثم یکون ملکا و رحمة، پتہٕ آسہِ بیٛاکھ دور، سُہ تہِ آسہِ بادشاہتُک دور تہٕ رحمتُک دور۔ ثم یکون امارة و رحمة، پتہٕ آسہِ امارتُک دور، یعنی عام حکوٗمتُک دور، سُہ تہِ آسہِ رحمتُک دور۔ اچھا، یہِ حدیث چھُ دۄن ترٛٮ۪ن جایَن آمُت اَتھ منٛز۔ کُنہِ جایہِ چھُ مختصر آمُت، کُنہِ جایہِ چھُ مجمل الفاظ آمٕتۍ، کُنہِ جایہِ چھُ تفصیٖلی آمُت۔ یۄس یہِ رِوایت چھِ، یہِ چھِ تفصیٖلی۔ اکھ رِوایت چھِ یِوان اَسہِ حذیفہ بن یمان رضی اللہ عنہ سٕنٛز رِوایت غالباً۔ تَتھ منٛز چھُ آمُت، اول هذه الامر نبوة و رحمة۔ گۄڈٕنِچ یَتھ زمانہٕ، یَتھ اُمتَس منٛز یی گۄڈٕنٮ۪تھ خلافت، سۄ آسہِ رحمتٕچ خلافت۔ ثم یکون خلافة و رحمة۔ گۄڈٕ آسہِ نبوت تہٕ رحمت، پَتہٕ آسہِ خلافت تہٕ رحمت۔ ثم یکون کذا و کذا۔ سُہ چھُ وَنان، پَتہٕ گژھِ یِتھ کٲٹھۍ تہٕ یِتھ کٲٹھۍ۔ یِم الفاظ چھِ مجمل اَتہِ۔ تَمہِ پَتہٕ چھُ سُہ وَنان، ملکا عزوزا۔ ثم یکون ملکا عزوزا۔ پَتہٕ یی یَتھ أسۍ وَنان چھِ کاٹ کھانے والی بادشاہیت، یَتھ منٛز زَن شراب گژھِ عام، یعنی بادشاہ چیٚیَن شراب اور تِم لاگن ریشم، مگر تَمہِ باوجوٗد روزِ یَتھ اُمتَس منٛز فتوحات جاری و ساری۔ یُس یہِ اَتھس کذا و کذا لفظ چھُ، اَمِچ وضاحت چھِ یَتھ حدیثس منٛز آمٕژ، یَتھ منٛز وَننہٕ آو، ثم یکون ملکا و رحمة، یہِ گوٚو اکھ کذا، ثم یکون امارة و رحمة، امارة و رحمة، یہِ گوٚو بیٛاکھ کذا۔ اور اگر کُنہِ جایہِ خلافت آمُت، خلافت پتہٕ چھُ آمُت ملکا عزوزا، سۄ چھِ مختصر سۄ رِوایت۔ یعنی یَتھ رِوایتہِ اندر چھُ تفصیٖلاً آمٕتۍ، یِم چھِ ژور ادوار یِوان، یِم ژوروے دور آسن رحمتٕکۍ دور اور اَمہِ پتہٕ یی کاٹ کھانے والی بادشاہیت۔ اور أسۍ چھِ وٕچھان اَتھ منٛز نبوت چھِ نبی کریم صلی اللہ علیہ وسلمن ہُنٛد زمانہٕ، خلفائے راشدینن ہُنٛد چھُ، اَمہِ پتہٕ یَتھ أسۍ خلفائے اربعہ چھِ وَنان، تِہُنٛد زمانہٕ۔ تَمہِ پتہٕ چھُ بادشاہیتُک دور یِوان، معاویہ رضی اللہ عنہ سُنٛد زمانہٕ، اور تَمہِ پتہٕ چھُ یِوان یزید سُنٛد دور، یُس زَن مختصر یا کمٕے ٹایمس اوس۔ تِم سٲری چھِ رحمتٕکۍ دور یِوان ذِکر کرنہٕ اَمہِ لحاظ۔ خیر، اچھا، یُس یہِ خلافتُک معاملہٕ چھُ یِوان، اَتھ منٛز چھُ یِوان عبداللہ بن عباس رضی اللہ عنہ سٕنٛدِ حوالہٕ اکھ زٕ قول۔ اکھ قول چھُ یِوان اَتھ منٛز، وَنان عبداللہ بن عباس رضی اللہ عنہ، ما رأيت رجلا أخلق للملك من معاوية۔ السنة للخلال کے حوالہٕ وَنان، مےٚ وُچھ نہٕ معاویہ رضی اللہ عنہ سٕنٛدِ کھۄتہٕ بہتر کٕہٕنۍ تہِ یُس زَن خلافتس لایق اوس۔ یہِ چھُ وَنان کُس؟ عبداللہ بن عباس رضی اللہ عنہ، کہِ مےٚ وُچھ نہٕ معاویہ رضی اللہ عنہ سٕنٛدِ کھۄتہٕ بہتریٖن کٕہٕنۍ تہِ یُس زَن خلافتس لایق آسہِ ہا۔ یِتھَے کٲٹھۍ وَنان سعد بن ابی وقاص رضی اللہ عنہ، وَنان، ما رأيت أحدا بعد عثمان أقضى بحق من صاحب هذه الباب، یعنی معاویہ۔ عثمان رضی اللہ عنہس پتہٕ اگر مےٚ وُچھ کانٛہہ فٲصلہٕ کرن وول، بہتریٖن فٲصلہٕ کرن وول، سُہ وُچھ مےٚ ییٚمہِ گرُک مٲلِک، یعنی معاویہ رضی اللہ عنہ۔ امہِ قٕسمٕکۍ چھِ بے شمار فضائل سیدنا معاویہ رضی اللہ عنہس متعلق۔ تہٕ وقت چھُ تنگ، ییٚتھس کرٕ بہٕ مختصر أتھۍ پٮ۪ٹھ۔ تہٕ ٲخری چیٖز سُہ گوٚو مرویات۔ معاویہ رضی اللہ عنہس نِش چھِ کُل مرویات یعنی روایات 163 یِوان۔ 163 حدیث چھِ یِمو روایت کٔرمٕتۍ۔ تِمن منٛز چھِ ژور حدیث متفق علیہ، یعنی یُس صحیح بخاری تہٕ صحیح مسلمس منٛز چھُ۔ تہٕ یہِ چھُ 59 ہجری اندر فوت سپدان۔ امہِ ساتن اوس یہِ قریباً دُنیہکِس نٮ۪صبس حصس پٮ۪ٹھ حاکم۔ نٮ۪صبس حصس پٮ۪ٹھ اوس دُنیہکِس تمہِ ساتن یہِ حاکم، یعنی ییٖژاہ بٔڑ سلطنت، 64 لچھ مربع میٖل، امیُک حاکم اوس، خود مختار حاکم اوس سیدنا معاویہ رضی اللہ عنہ۔ تہٕ مزید وٕچھو انشاءاللہ بیٚیہِ کُنہِ ساتہٕ اگر موقعہٕ یی۔ یہِ اوس مختصر تذکرٕ أمۍ سُنٛد۔ اللہ تعالیٰ ہس کرو دعا، اللہ تعالیٰ دِیِن اَسہِ یِمن صحابہ کرامن ہٕنٛدِس نقش و قدمس پٮ۪ٹھ پکنُک توفیق۔ مختصر چھُ گۄڈٕ کینٛہہ اہم پوینٹ یِم زن ییٚتہِ أسۍ ڈسکس کرٕنۍ، کیازِ تِم آیہِ نہٕ اتھ دوران کینٛہہ۔ تتھ منٛز چھُ بُنیٲدی مشاجرات، کیازِ مشاجراتن ہُنٛد چھُ اہم چیپٹر یتھ بُنیاد بنٲیِتھ پتہٕ یِمن پٮ۪ٹھ طعن کرنہٕ چھُ یِوان۔ مشاجراتِ صحابہ گٔے صحابہ کرامن درمیان اختلاف۔ مشاجرات چھِ ونان اختلافات، لڑٲے جھگڑٕ یِم زن صحابہ کرامن درمیان گٔے۔ گۄڈٕنِچ کتھ چھِ تھاوٕنۍ صحابہ کرامن متعلق یہِ ذہنس اندر کہِ تِم چھِنہٕ معصوم عن الخطا کینٛہہ۔ کیٛاہ؟ یِم چھِ اصوٗلی کتھٕ ییٚتھس تھاونہِ ذہنس منٛز وۄنۍ۔ نمبر 1، تِم چھِنہٕ معصوم عن الخطا کینٛہہ۔ خطا گژھِ ہن تِمن اور گٔے تہِ تِمن سرزد۔ بتقاضۂ بشریت گٔے تِمن خطا سرزد۔ کیازِ؟ نمبر 1 اوس تِمن متعلق یہِ پیشن گویی نبی کریم صلی اللہ علیہ وسلمو کٔرمٕژ، خبرٕے دِژمٕژ امہِ چیٖزٕچ، تہٕ یہِ اوس تقدیٖری مسلہٕ۔ دوٚیِم چیٖز، تِم ٲسۍ انسان اور تِمن منٛز ہیٚکہِ ہن یِم چیٖز گٔژھِتھ۔ اختلافات گٔے، غلط فہمی گٔے، تِم مسٲیل بڑے، جنگ گٔے پانہٕ ؤنۍ۔ مگر یُس زن یہِ مشاجرات تہٕ اختلافات چھُ، وۄنۍ کیٛاہ چھُ، یعنی یِنہٕ والٮ۪ن یا تَمہِ پتہٕ کٮ۪ن لوٗکن کُس موقف چھُ اختیار کرُن؟ گۄڈٕنِچ کتھ چھِ، اتھ متعلق چھِ خاموشی کرٕنۍ اختیار۔ یہِ چھُ مکمل اہل سنتُک موقف۔ ییٚلہِ تہِ کٲنٛسہِ شخصس سۭتۍ سیدنا معاویہ رضی اللہ عنہس متعلق بحث گژھِ، اَسہِ اوس وَنان شیخ ظہور احمد ملک صٲب، دوٚپُن، ییٚلہِ مناظرہ آسہِ کٲنٛسہِ سۭتۍ کَرُن، بحث آسہِ کٲنٛسہِ سۭتۍ کَرُن، گۄڈٕ گژھن اصوٗل طے گژھٕنۍ۔ مطلب، فریق ثانی یُس چھُ، مُخٲلِف یُس زَن چھُ، سُہ گژھِ گۄڈٕ وٕچھُن، سُہ کَم اصوٗل چھُ مانان۔ تِموٕے اصوٗلو سۭتۍ چھُنہ تٔمِس جواب تہِ دیُن۔ اگر کانٛہہ اِنسان تۄہہِ اورٕ اعتراض کرِ معاویہ رضی اللہ عنہس متعلق، گۄڈٕ چھُ تٔمِس وَنُن، ژٕ کر پنُن، یعنی، وضاحت کہِ ژٕ کتہِ چھُکھ۔ اگر سُہ 2 منٹ کے لیے اختلاف چھُ کران، مثال کے طور پر روافضو منٛز چھُ کانٛہہ شخص، أمِس سۭتۍ یی نہٕ معاویہ رضی اللہ عنہس پٮ۪ٹھ اختلاف کرنہٕ، کیازِ روافضن چھُنہٕ اہل سنتس، نہ، یِمن درمیان چھُنہٕ کتھ پٮ۪ٹھ اختلاف، معاویہ رضی اللہ عنہس پٮ۪ٹھ چھُنہٕ یِمن اختلاف کِہیٖنۍ۔ اصل اختلاف چھُ تِمن تہٕ اَسہِ قرآنس پٮ۪ٹھ۔ اللہ تعالیٰ سٕنٛدِس یتھ آیہِ مبارکہس پٮ۪ٹھ، "انا نحن نزلنا الذکر وانا لہ لحافظون"۔ اصل اختلاف چھُ اتھ پٮ۪ٹھ۔ اگر کانٛہہ ایتھیسٹ تۄہہِ یِیہِ، اکھ ملحد یِیہِ، دپہِ، "رفع یدینس پٮ۪ٹھ کٔرِو مےٚ سۭتۍ کتھ"، تُہۍ کٔرِوا تٔمِس سۭتۍ کتھ؟ نہ۔ کیازِ؟ سُہ چھُنہٕ گۄڈٕنیتھ نماز کیٛاہ چھِ کتھ، سُہ چھُنہٕ تٔمِس مانان ییٚمِس خٲطرٕ نماز پرو۔ أسۍ کروا تٔمِس سۭتۍ اتھ پٮ۪ٹھ، آمین بالجہرس پٮ۪ٹھ کتھ تہٕ باقین چیٖزن پٮ۪ٹھ کتھ؟ گوٚو، تٔمِس سۭتۍ گژھِ کتھ اللہ تعالیٰ سٕنٛدِس وجوٗد کِس بارس منٛز۔ چھا ٹھیٖک؟ اگر کانٛہہ رافضی چھُ کران اعتراض معاویہ رضی اللہ عنہس متعلق، تٔمِس گژھِ نہٕ معاویہ رضی اللہ عنہس پٮ۪ٹھ کتھ کرٕنۍ، تٔمِس گژھِ دَپُن، گۄڈٕ کر ژٕ تَتھ چیٖزَس پٮ۪ٹھ کَتھ، یَتھ پٮ۪ٹھ یُس زَن، گۄڈٕ کر ژٕ پَنُن پان مُسلمان ثٲبِت۔ گۄڈٕ چھُکھ ژٕ قرآن مانان، ییٚلہِ ژٕ قرآن غیر محرف مانکھ، تَمہِ پَتہٕ یہِ ژٕ ابوٗ بکر صدیق رضی اللہ عنہس پٮ۪ٹھ، سُہ چھُ نہٕ مانان۔ اگر ژٕ ابوٗ بکر صدیق رضی اللہ عنہ سٕنٛز تکفیٖر چھُکھ کران، معاویہ رضی اللہ عنہس پٮ۪ٹھ کیٛاہ کَتھ کَرٮ۪کھ ژٕ؟ یِتھَے کٲٹھۍ چھُ بیٛاکھ شخص چھُ، مثال کے طور پر مرزٲیت منٛز کانٛہہ شخص، کانٛہہ مرزٲے آو تۄہہِ نِش، یہِ کَرِ تۄہہِ سۭتۍ معاویہ رضی اللہ، بلکہِ یزیٖدَس مُتعلق کَتھ۔ اگر یہِ یزیٖدَس مُتعلق کَتھ کَرِ، أمِس گژھِ دَپُن، گۄڈٕ وَن ژٕ پَنُن سٹیٹمنٹ معاویہ رضی اللہ عنہس مُتعلق۔ اگر ژٕ معاویہ رضی اللہ عنہ حقس پٮ۪ٹھ چھُہن مانان، تِتھَے کٲٹھۍ چھُہن مانان، یِتھ کٲٹھۍ زَن اہل السنہ مانان چھِ، تیٚلہِ کَرو أسۍ یزیٖد سٕنٛدِس بارَس منٛز کَتھ۔ وۄنۍ اگر ژےٚ اختلاف چھُے کٔمِس سۭتۍ؟ معاویہ رضی اللہ عنہ سۭتۍ، تہٕ یزیٖدَس مُتعلق کیٛازِ کَرو کَتھ أسۍ؟ اس لیے گۄڈٕنٮ۪تھ گژھن اصوٗل طے گژھٕنۍ، تِمن اصوٗلن تحت کَرو تٔمِس سۭتۍ کَتھ۔ اگر وۄنۍ کانٛہہ اِنسان معاویہ رضی اللہ عنہس مُتعلق کَتھ چھُ کَران اور یہِ چھُ دَپان، بہٕ حض چھُس اہل سنتس سۭتۍ تعلق تھاوان، البتہ مےٚ حض چھُ اختلاف معاویہ رضی اللہ عنہس مُتعلق، ٹھیٖک، أمِس یِیَن اصوٗل کینٛہہ وَننہٕ، تِمن اصوٗلن تحت یی یہِ بنٛد کرنہٕ گۄڈٕنٮ۪تھ، یہِ دِمہون نہٕ آوارٕ ترٛاونہٕ، کیٛازِ یِمن چھُ اکھ خصلت اکھ، ییٚمہِ ساتہٕ تُہۍ یِمن سۭتۍ کَتھ لٲگِو کَرُن، تُہۍ دِیِو أکِس کَتھِ جواب، یا أمۍ آسہِ بیٛاکھ وۄٹھ تُجمٕژ بیٚیِس اَنٛدَس، تُہۍ رٔٹِہُن یہِ تَتٮ۪ن، یہِ لگایہِ بیٛاکھ وۄٹھ یَپٲرۍ۔ اَمہِ موٗجوٗب چھُنہٕ سُہ مناظرٕ ٹوٹل گژھان کُنہِ حدس واتان، ییٖتِس کالس نہٕ یِم اصوٗل طے یِیَن کرنہٕ۔ أمِس چھُ وَنُن، اگر ژٕ اہل سنتن منٛز شریٖک چھُکھ، یا یہِ چھُنہٕ گۄڈٕنٮ۪تھ اہل سنتٕچ چھِنہٕ کَتھٕے، یِم چھِ پننِس پانس وَنان، أسۍ چھِ مُسلِم۔ اگر ژٕ مُسلِم پننِس پانس وَنان چھُکھ، ژٕ چھُکھا قرآن مانان؟ ژٕ چھُکھا حدیث مانان؟ اگر ژٕ قرآن مانان چھُکھ، ژٕ چھُکھا قرآن غیر محرف مانان؟ یِم چھِ بُنیٲدی کَتھٕ تھاونہِ ذہنس منٛز تُہۍ۔ ڈایریکٹ گژھِ نہٕ کانٛہہ ترٛایہِ تۄہہِ حدیث، وَلہٕ حض یَتھ دِ جواب، ڈایریکٹ گژھِ نہٕ تٔمِس جواب دیُن۔ یہِ چھِ بٔڑ غلطی سٲنۍ کہِ أسۍ چھِ یُتھُے أسۍ حدیث وٕچھ، أسۍ چھِ یکدم لاگان جواب ژھانٛڈُن۔ نہ، گۄڈٕ گژھِ وٕچھُن اعتراض کرن وول کُس چھُ۔ اگر یہِ پننِس پانس ایز مُسلِمٕے نِمو، چلو اہل سنہ نہٕ کینٛہہ، یہِ چھُ مُسلِم سمجھان پننِس پانس، أمِس دَپو، ژٕ چھُکھا حدیث مانان؟ یہِ دَپہِ، بہٕ چھُس مانان حدیث۔ دَپہوس، حدیثن چھِ زٕ قٕسم، مقبوٗل حدیث تہٕ مردوٗد حدیث۔ ژٕ چھُکھا دۄنوَے مانان کِنہٕ ژٕ چھُکھ مقبوٗل حدیث یوت، صحیح رِوایتہٕ یوت مانان؟ لامحالہ چھُ أمِس وَنُن، بہٕ چھُس صحیح رِوایتہٕ یوت مانان، بہٕ چھُس نہٕ ضعیف مانان۔ أمِس چھُ دَپُن، ژٕ کَتھ بُنیادَس پٮ۪ٹھ چھُکھ وَنان ضعیف رِوایتہٕ ماننہٕ بہٕ تہٕ صحیح مانہٕ بہٕ؟ اَتھ چھُنہ کانٛہہ وجہ وَنُن؟ یہِ واتہِ، لامحالہ چھُ أمِس یہِ وَنُن کہِ محدثیٖنن ہُنٛد موقف چھُ اَتھ منٛز، یعنی اہل سُنتُک موقف۔ أسۍ دَپو، چلو، محدثیٖنن ہُنٛد موقف نِمو أسۍ۔ کٕمن محدثیٖنن ہُنٛد؟ یِم چھا اہل سُنہ منٛز کِنہٕ یِم چھِ روافضو منٛز؟ شیعہ منٛز چھا کِنہٕ سُنی منٛز چھِ؟ کیٛازِ تِمن تہِ کِنہٕ یِم چھِ معتزلہو منٛز؟ کیٛازِ پرٛٮ۪تھ کُنہِ مکتبہ فکرس چھِ پنٕنۍ پنٕنۍ ائمہ، پنٕنۍ پنٕنۍ محدثیٖن گُزریمٕتۍ۔ اگر ژٕ اہل سُنتُک موقف چھُکھ سمجھان کہِ پانٛژھ شرط آسن اتھ منٛز تہٕ تیٚلہِ کرٕ بہٕ یہِ روایت قبوٗل، أسۍ دِمہوے نہٕ یہِ ماننہٕ ییٖتِس کالس نہٕ ژٕ تِہِنٛدۍ سٲری شرط رٹکھ۔ اگر ژٕ اہل سُنتٕکۍ شرط چھُکھ دپان، بہٕ ہسا رٹہٕ اہل سُنت کٮ۪ن امامن ہٕنٛدۍ، چلو ٹھیٖک چھُ رٔٹِتھ، مگر یہِ چھُ أکِس شرطس پٮ۪ٹھ، تیٚلہِ چھِ تِہِنٛدۍ سٲری شرط رٹٕنۍ۔ نتہٕ یُس شرط ژےٚ، یُس اصوٗل ژےٚ پسنٛد یی، سُہ کرکھ ژٕ اختیار، یُس ژےٚ باسہِ یہِ چھُ خلاف، سُہ ژھٕنکھ ترٛٲیِتھ۔ گوٚو یہِ چھُ من مٲنِتھ۔ اتھ منٛز چھُ، یہِ چھُ نفسُک پُجٲری تیٚلہِ، أمِس یہِ خۄش گژھِ، میٖٹھا ہاو تہٕ کوڑا تھرٛوٗ۔ ٹھیٖک چھا؟ یہِ دَپہِ ہے، یہِ اکھ اصوٗل چھُ مےٚ موافق، یہِ چھُ میون موقف سٹینڈ تھاوُن، اس لیے یہِ چھُس بہٕ مانان۔ یہِ اکھ چھُ مےٚ خلاف، یہِ ترٛاوٕ بہٕ۔ نہ، اگر ژٕ اہل سُنتُک اکھ اصوٗل تہِ رٹکھ، تیٚلہِ چھِ سٲری رٹٕنۍ۔ اگر ژٕ دپان چھُکھ، بہٕ رٹہٕ ضعیف روایتہٕ رٹہٕ نہٕ بہٕ کینٛہہ، بہٕ رٹہٕ صحیح یوت، یہِ صحیح ضعیفُک مسلہٕ چھُ اہل سُنتن نزدیٖک، یِہنٛدٮ۪ن ائمہن تہٕ فقہاہن نزدیٖک۔ ژٕ کتھ بُنیادس پٮ۪ٹھ چھُکھ دپان بہٕ رٹہٕ اہل سُنتُک؟ ژٕ چھُکھ دپان، ہے، اہل سُنت نہٕ کینٛہہ، سیکٹز نہٕ کینٛہہ، بہٕ چھُس مُسلِم۔ اگر ژےٚ وۄنۍ اہل سُنت کِس دٲیرس منٛز یُن چھُے، تیٚلہِ چھِ ژےٚ لازماً موقف کرٕنۍ سٲری اختیار، یِم تہِ اصوٗل چٲنۍ آسن۔ ییٚمہِ ساتہٕ یہِ سٲری مانہِ، أمِس چھُ وَنُن، اجماع چھُکھ مانان، اجماع ورٲے ما چلہِ اہل سُنّہس منٛز؟ اہل سُنّہس چھُ بُنیٲدی کتھو منٛز یہِ کہِ أسۍ چھِ اجماع اُمت مانان۔ تٔتھۍ اجماع اُمتس منٛز چھُ مشاجرات صحابن پٮ۪ٹھ تہِ کتھ کٔرِتھ۔ تتھ منٛز چھِ یہِ کتھ لیکھِتھ کہِ مشاجرات صحابن پٮ۪ٹھ چھِ خاموشی اختیار کرٕنۍ۔ وۄنۍ ما چھِ أمِس دٔلیٖل جواب دیُن؟ یہِ چھُ اصوٗلی کتھ۔ اگر أمۍ ییٖژاہن مٲنۍ کہِ بہٕ حض چھُس اہل سُنتٕکۍ سٲری اصوٗل مانان، چلو بہٕ حض چھُس، چلو تِم ترٛاوو سایڈس أسۍ 2 منٹ کے لیے۔ اجماع چھُکھ مانان؟ اہن حض، اجماع چھُس مانان۔ اہل سُنتُک چھُ شروع پٮ۪ٹھٕ آز تامتھ اجماع روٗدمُت کہِ یِم تہِ صحابہ کرامن پانہٕ ؤنۍ اختلافات گٔے، اکھ عام انسان گژھِ تتھ متعلق خاموشی اختیار کرٕنۍ۔ بس، بلکہِ چھُ اتھ متعلق آمُت باضٲبطہٕ رسالہ اکھ لیکھنہٕ 430 ہجری اندر، الاعتقاد القادری کِس ناوس پٮ۪ٹھ۔ تتھ منٛز چھُ یہِ اصوٗل باضٲبطہٕ، بلکہِ تتھ چھُ فہرستس منٛزٕے گۄڈٕنیتھٕے لیکھِتھ کِتابہِ پٮ۪ٹھ۔ یہِ چھُ امام ابن جوزی رحمہ اللہ المنتظم تاریخس اندر کران یہِ رسالہٕ نقل کہِ یُس ییٚمہِ عقیٖدٕ نِش ڈٔلِتھ آسہِ، سُہ چھُ دایرٕ اسلام منٛز خارج۔ یہِ چھُ لیکھِتھ کِتابہِ پٮ۪ٹھ کَنۍ محدثیٖنو فقہاو تھوٚمُت لیکھِتھ۔ کیٛازِ تَتھ منٛز چھُ بُنیٲدی عقاید۔ تٔتھۍ منٛز چھُ یہِ کہِ مشاجرات صحابن پٮ۪ٹھ چھِ خاموشی اختیار کرٕنۍ۔ تٔتھۍ منٛز چھُ یہِ لیکھِتھ کہِ معاویہ رضی اللہ عنہس متعلق چھُ ترحم کرُن، تٔمِس متعلق چھُ اللہ تعالیٰ ہس، یعنی تٔمِس متعلق چھُ رُت موقف بیان کرُن، تٔمۍ سُنٛد یُس رٕژر چھُ سُہ چھُ بیان کرُن۔ رٕژر مطلب گوٚو یِم اختلافات چھِ تِم ترٛٲیِتھ، یہِ تٔمۍ سٕنٛز خوٗبی چھِ، یہِ تٔمۍ سٕنٛز فضیلت چھِ، سۄ کرو بیان۔ باقٕے یِم اختلافات گٔے پانہٕ ؤنۍ بتقاضۂ بشریت، یِم اجتہٲدی خطا گٔے تِمن، تِم ترٛاوو أتی، تِمن پٮ۪ٹھ کرو نہٕ کتھ کِہیٖنۍ۔ یہِ چھُ اہل سُنتُک موقف۔ اس لیے ییٚلہِ کتھ یی کرنہٕ، اصوٗلی کتھ یی کرنہٕ۔ بیٛاکھ اکھ اہم چیٖز چھُ تۄہہِ ذہنس منٛز تھاوُن، سُہ گوٚو اگر کانٛہہ روایت آیہِ، تتھ منٛز اوس کٲنٛسہِ صحابیس متعلق باسان تۄہہِ، یہِ چھُ زن تہِ یِم الفاظ صحابی سٕنٛز تنقیٖص کران۔ کانٛہہ روایت آیہِ تۄہہِ، اَمِکۍ ظٲہری الفاظ چھُ تۄہہِ باسان کٲنٛسہِ تہِ صحابیس متعلق، یِم چھِ کران تنقیٖص، زن تہِ گژھان یِمو سۭتۍ، ظٲہری الفاظو سۭتۍ۔ امام نووی رحمہ اللہ چھُ صحیح مسلمس اندر کران بیان کہِ اتھ چھِ تاویل کرٕنۍ واجب۔ کِژھ تاویل؟ ییٚمہِ سۭتۍ یہِ ظٲہری، یتھ أسۍ ونان چھِ، یہِ نُقُص ختم گژھِ۔ اتھ چھِ بہتریٖن تاویل کرٕنۍ۔ تُہۍ وٕچھِو یِمن نِش کہِ تُہۍ حض چھِو تاویل کران حدیث، أسۍ چھِنہٕ تاویل کران کِہیٖنۍ۔ یِمن گژھِ وَنُن، اگر نہٕ تُہۍ تاویل چھِو مانان، تیٚلہِ کٔرِو یہِ موقف سارنٕے جایَن اختیار۔ یہِ کٔرِو تیٚلہِ، اگر یہِ معاویہ رضی اللہ عنہس متعلق چھُ وَنان کہِ أمۍ سُنٛد، یعنی أمۍ سٕنٛز یِم تہِ روایت أمِس رِلیٹِڈ یِن، تِمن کرو نہٕ تاویل۔ سمجھ چھا یِوان تۄہہِ؟ یہِ آیا یہِ کتھ سمجھ؟ کانٛہہ روایت چھِ یِوان، اَمِکۍ ظٲہری الفاظ تُہۍ وٕچھِو، أمۍ چھُنہ یِتھ کٲٹھۍ کوٚرمُت، وٕچھِو، أمۍ چھُ ییٚتٮ۪ن یِتھ کٲٹھۍ کوٚرمُت۔ اہل سُنتس اندر چھُ امام نووی رحمہ اللہ ونان کہِ واجب چھُ اتھ کرو تِژھ تاویل ییٚمہِ سۭتۍ نہٕ یہِ اختلاف روزِ، ییٚمہِ سۭتۍ نہٕ تٔمِس متعلق اسہِ، یعنی بدظنی پٲدٕ گژھِ۔ یہِ چھُ ونان یہِ ہسا اکھ گوٚو جایز چھُ، بیٛاکھ گوٚو واجب چھُ۔ کیازِ؟ اگر أسۍ اتٮ۪ن دپو نہٕ، تاویل کرو نہٕ کینٛہہ، تیٚلہِ چھِ باقٕے صحابہ تہِ أتھۍ معاملس منٛز گژھان۔ صحیح بخاری اندرٕے چھِ روایت موجود، عباس رضی اللہ عنہس تہٕ علی رضی اللہ عنہس گوٚو اختلاف پانہٕ ؤنۍ۔ ٹھیٖک چھا؟ پتہٕ ووت یہِ مسلہٕ عمر رضی اللہ عنہ سٕنٛدِس دربارس اندر۔ عمر رضی اللہ عنہس چھُ ونان عباس رضی اللہ عنہ کہِ ییٚمِس خائنس متعلق، ییٚمِس غدارس متعلق، ییٚمِس اپزیرِس متعلق ژور لفظ چھِ سخت لفظ کران بیان، ییٚمِس تہٕ مےٚ درمیان کٔرِو فٲصلہٕ۔ اگر کانٛہہ وۄتھِ دَپہِ، کانٛہہ ناصبی وۄتھِ پتہٕ دَپہِ، وٕچھِو، یہِ چھُ عباس رضی اللہ عنہ کٔمِس متعلق وَنان؟ علی رضی اللہ عنہس متعلق۔ سُہ کَتہِ وَنہِ اَپُز؟ تٔمِس کیٛاہ جواب دِمو تیٚلہِ؟ ژوٚٹ جواب چھُ یِہوٚے کہِ اَتھ چھِ تاویل کَرٕنۍ، تِژھ تاویل ییٚمہِ سۭتۍ یہِ مسلہٕ کلیئر گژھِ اور صحابیَس متعلق بدظنی روزِ نہٕ کِہیٖنۍ۔ اس لیے آو وَننہٕ کہِ تاویل چھُ واجب۔ یہِ چھُنہٕ صرف أکسٕے صحابیَس متعلق، بلکہِ تمام صحابن متعلق چھُ یِہوٚے چیٖز اختیار کَرُن۔ بیٚیہِ چھِ اَتھ سۭتۍ سۭتۍ یِم تہِ روایتہٕ سندن صحیح ثٲبت گژھن، تِمے یوت چھِ اختیار کرنہِ۔ اگر کُنہِ روایتہِ اندر ضعف پٲدٕ سپدیو، تِم یِن ترٛاونہٕ۔ یہِ چھُ اہل سنتُک موقف۔ فضائلن منٛز تہِ اور باقٕے یِم زن مسائل آسن، تِمن منٛز تہِ چھُ یہِ چیٖز خیالس اندر تھاوُن۔ تہٕ بُنیٲدی چھِ زٕے چیٖز اتھ منٛز۔ نمبر 1، یُس مخالف آسہِ، تٔمِس چھُ وَنان، گۄڈٕ کر پنُن موقف واضح، ژٕ چھُکھا یتھ قٲبِل کہِ ژٕ کرکھ اتھ موضوعس پٮ۪ٹھ بحث؟ ٹھیٖک چھا؟ دوٚیِم چیٖز، اگر کانٛہہ روایت تِژھ باسے، تتھ چھِ تاویل کرٕنۍ۔ سۄ تاویل کرو نہٕ أسۍ کینٛہہ، سۄ چھِ کٕمو کٔرمٕژ؟ سۄ چھِ باضٲبطہٕ شارحینِ حدیثو کٔرمٕژ، سانیو سلفو تِم تاویل کٔرمٕژ تمہِ آیہِ یُتھ مسلہٕ کلیئر گژھِ۔ دراصل چھُ آسان مسلہٕ واضح، مگر سٲنۍ عقل چھِ آسان، ییٚمہِ سۭتۍ اَسہِ باسان چھُ یہِ چھُ عجیٖب گژھان، یعنی اَمہِ سۭتۍ چھُ اَسہِ باسان زَن تہِ گٔے بدظنی پٲدٕ۔ یِم چھِ کینٛہہ بُنیٲدی مسٲیِل، یِمن مسٲیِلن پٮ۪ٹھ یِم تہِ اعتراضات تُہۍ تُلِو صحابہ کرامن متعلق، صحابیَس متعلق یُس تہِ کانٛہہ مسلہٕ آسہِ، یِمے زٕ کتھٕ تھٲیزیو یاد، تۄہہِ میلہِ جواب پانے تتھ چیٖزس منٛز۔ اللہ تعالیٰ ہس کرو دعا، اللہ تعالیٰ تھٲیِن سانٮ۪ن دِلن منٛز یِمن صحابہ کرامن ہُنٛد محبت، بیٚیہِ کٔرِن اللہ تعالیٰ سانٮ۪ن تمام گۄنہن مغفرت، یہِ مجلس بنٲیِن سانہِ خٲطرٕ باعث خیر، باعث نجات۔ اور یِم تہِ وٕنکیٚنس فتنہٕ چھِ یِوان تُلنہٕ، خصوصاً اسلامس متعلق، اللہ تعالیٰ تھٲیِن تِمن فتنن نِش اَسہِ محفوٗظ۔ اور یِم تہِ نوجوان اتھ منٛز ملوث چھِ گژھان، یِمن فتنن ہٕنٛدۍ شکار گژھان، اللہ تعالیٰ کٔرِن تِمن اصلُک ہدایت، اللہ تعالیٰ دِیِن تِمن صحیح سمجھ تہٕ صحیح فقہ۔ اللہ تعالیٰ ہس منٛگو ربِ کائنات کٔرِن سانٮ۪ن تمام ارواحن مغفرت، سانٮ۪ن والدینن مغفرت، یہِ مجلس بنٲیِن سانہِ خٲطرٕ تہِ، سانٮ۪ن والدینن خٲطرٕ تہِ باعث نجات، توشۂ آخرت۔ ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. أقول قولي هذا، أستغفر الله لي ولكم.